اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرَکاتُہُ۔ اُمید چھِ سٲری آسان ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ ڈِسپٕلیس پٮ۪ٹھ تُہۍ فوٹوگرٛاف وٕچھان، آز برونٛٹھ کینٛہہ دۄہ آسہِ تۄہہِ سوشَل میٖڈیاہَس پٮ۪ٹھ وٕچھمُت، یہِ نفر اوس وَنان مےٚ ہَسا وٕچھ خابَس منٛز عبدالقدر جیٖلانی رحمتُہ اللہ علیہ، أمۍ ہَسا ووٚن مےٚ اَستان بڑٲیِو۔ بہرحال وٕنکٮ۪ن کوٚر یہِ پُلیٖسَن اٮ۪رٮ۪سٹ، یہِ چھُ روزان بانل ایریاہَس منٛز۔ أمِس زَن ناو چھُ مُطٲہِر ڈار، سَن آف عبدالرشیٖد ڈار، یُس زَن روزان چھُ مہوٗ بانی ہٮ۪ل۔ یہِ کوٚر اٮ۪رٮ۪سٹ سرینگر پُلیٖسَن کیٛازِکہِ أمِس اوس اَمہِ برونٛٹھ گوٚمُت سوشَل میٖڈیاہَس پٮ۪ٹھ اَکھ وایرَل ویٖڈیو کِلِپ۔ تۄہہِ برونٛٹھ کَنۍ کَرٕ بہٕ سۄ تہِ پٕلے، مگر بہرحال وٕنکٮ۪ن چھِ یہِ برٛیکِنٛگ نِوٕز، وٕنکٮ۪ن گوٚو یہِ اٮ۪رٮ۪سٹ، یہِ کوٚر پُلیٖسَن وٕنکٮ۪ن اٮ۪رٮ۪سٹ۔ أسۍ کَرو یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ اَکھ نظر بیٚیہِ، أمۍ کیٛاہ اوس ووٚنمُت، یہِ کیٛازِ گوٚو اٮ۪رٮ۪سٹ۔ خواب اَکھ، خوابَس منٛز گوٚو مےٚ شیخ عبدالقادِر جیٖلانی رحمت اللہ علیہ سُنٛد دیٖدار۔ خوابَس منٛز وٕچھ مےٚ غوث پاک۔ جِنابِ محترم، سُہ اوس سٮ۪ٹھاہ غمزدہ، سُہ اوس سٮ۪ٹھاہ رنٛج اوس تٔمِس۔ تٔمۍ ووٚن مےٚ، دوٚپُن مُطٲہِر صٲب ژٕ چھُکھ وٕنۍ شیٚنٛگتھٕے، ییٚمِس اَتھ بہٕ کیٛاہ کَرٕ۔ دوٚپُن ژٕ چھُکھ نا وٕچھان کٔشیٖرِ کُس نار چھُن ہیوٚتمُت، أمِس کیٛاہ حظ دٔلیٖل۔ سُہ اوس سٮ۪ٹھاہ غمزدہ، وَدان اوس، دوٚپُن کٔشیٖر چھُکھ نا وٕچھان کُس نار چھُن ہیوٚتمُت، کٔشیٖرِ چھُ دۄہ کھۄتہٕ دۄہ شِرک پھیران، ژٕ چھُکھ وٕنۍ شیٚنٛگتھٕے۔ ژٕ مےٚ تُلمُت اوسُکھ کُنہِ خاص مِشنہٕ خٲطرٕ، ژٕ چھُکھ آرامٕے کَران وٕنۍ۔ أمِس جِناب بہٕ حظ چھُس بے بَس، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ۔ دوٚپُن ژٕ کَر کٲم اَکھ، اَکھ مَسیج واتناو ژٕ کٔشیٖرِ ہِنٛدٮ۪ن بایَن تامَتھ۔ یِمَن وَن کٔشیٖرِ ہِنٛدٮ۪ن بایَن کہِ یِم تہِ یِم اَستان چھُ یِم ژھٕنُکھ تَلَے تُلِتھ، یِمَن لٲگِو اٮ۪ل اٮ۪ن ٹی یِمَن اَستانَن، یِم تہِ یِم حضرت بل چھِ، یہِ ژرارِ شریٖف چھِ، خبر کیٛاہ کیٛاہ چھِ یِم اَتہِ اَستان، مےٚ چھِنہٕ یِہِنٛدۍ ناو تہِ معلوٗم۔ تٔمۍ وَنے واریاہَن اَستانَن ہِنٛدۍ ناو، مےٚ گٔے مٔشِد تِم۔ تٔمۍ ووٚن، دوٚپُن یِمَن لٲگِو جے سی بی تَلَے، یِم نِیِو بُنیاد ہٮ۪تھٕے تُلِتھ۔ بلکہِ بہٕ وَنہٕ یہِ کہِ تٔمۍ دِژے اٮ۪ل اٮ۪ن ٹی وٲلۍ سُنٛد نمبر تہِ، مےٚ گوٚو سُہ مٔشِد، تَتھ کَرے مےٚ کال، تَتھ آو ناٹ رِچِبٕل۔ تٔمۍ ووٚن، دوٚپُن یِم تُلِو اَستان تَلَے، لُکھ چھِ مسجِدَن منٛز کَم، اَستانَن پٮ۪ٹھ زیادٕ آسان۔ دوٚپُن اَسہِ اوسا یہِ دیٖن اَوَے پھیلومُت، اَسہِ چھِ ییٖژاہ محنت کٔرمٕژ کٔشیٖرِ، پان گوٚلمُت، اَدٕ پھیلیو یہِ دیٖن یَتھ سانہِ کٔشیٖرِ منٛز، تِم چھِ خۄد۔